توے آو ہر کُنہِ کِتابہِ سۭتۍ اکھ نبی اکھ سوزنہٕ، تاکہِ پانہٕ عمل کٔرِتھ، سُہ آو اِنسانو منٛزٕے سوزنہٕ، سُہ نبی، تاکہِ پانہٕ عمل کٔرِتھ ہاوِ یہِ لُکن کِتھ کٔنۍ چھِ یہِ کٲم کرٕنۍ۔ قرآنِ پاکس منٛز آو، "وَأَقِیمُوا الصَّلَاةَ"، نماز کٔرِو قٲیِم۔ وۄنۍ کِتھ کٔنۍ چھِ اَسہِ یہِ قٲیِم کرٕنۍ؟ یہِ کُس وَنہِ اَسہِ؟ اَتہِ چھُ صرف "اقیموا الصلاة"۔ واریاہن جایَن چھُ قرآنِ پاکس منٛز آمُت "اقیموا الصلاة"، نماز کٔرِو قٲیِم۔ یہِ کِتھ کٔنۍ کرو أسۍ قٲیِم؟ یہِ کُس ہیٚچھناوِ اَسہِ؟ یہِ ہیٚچھناوِ اکھ نبی اکھ۔ کُس؟ یُس اتھ قرآنِ پاکس سۭتۍ سوزنہٕ آو۔ یُس کُنہِ کِتابہِ سۭتۍ نبی سوزنہٕ آو، سُہ چھُ پریکٹیکلی ہاوان پتہٕ یہِ کِتاب کِتھ کٔنۍ عملاوو أسۍ۔ تو أسۍ وٕچھو نبی اکرم صلی اللہ علیہ وسلم، مثلاً، عبادت کٔرٕکھ ییٖژ کہِ پایے مُبارکن کھوٚت وۄرُم۔ حالانکہ قرآنِ پاکس منٛز چھُس پروردگار ونان، "لِیَغْفِرَ لَكَ اللَّهُ مَا تَقَدَّمَ مِنْ ذَنْبِكَ وَمَا تَأَخَّرَ"۔ پروردگار، تاکہ پروردگار کرِ تُہنٛدۍ پٔتِم برٛونٛہِم گۄناہ معاف۔ یعنی رسول اقدس صلی اللہ علیہ وسلم چھِ معصوم، تِمن چھنہٕ سۄ غلطی گژھان کینٛہہ یتھ پٮ۪ٹھ ونو کہِ یِمو کوٚر گۄناہ۔ معصوم مطلبٕے گوٚو کہِ اگر کانٛہہ خلافِ تقاضہٕ اجتہاد گژھِ، تتھ پٮ۪ٹھ چھُ پروردگار عالمین نبیس یکدم متنبہ فرماوان، خبردار، یہِ چھنہٕ یہِ کٲم یِتھ کٔنۍ کرٕنۍ کینٛہہ، یہِ کٲم چھِ ییٚمہِ طریٖقہٕ کرٕنۍ۔ تو اس لیے یِم نسا چھِو نہٕ پانہٕ ونان کینٛہہ، بلکہِ یِم ہسا چھِو یہِ کینٛژھا پروردگار یِمن وحی کران چھُ، حُکم کران چھُ، تی چھِ یِم کران۔ اور دوٚیِم چیٖز، یہِ کینٛژھا وحی پتہٕ گژھان چھُ، گۄڈٕنیتھ چھُ نبی دِوان پانہٕ اتھ پٮ۪ٹھ عمل کٔرِتھ۔ یِہوٚے مثال دِژ مےٚ وُنۍ، پایے مُبارکن کھوٚت عبادت کٔرۍ کٔرۍ وۄرُم، حالانکہ ضروٗرت ٲس نہٕ۔ اگر نہٕ نبی صلی اللہ علیہ وسلم عبادت تہِ کرن، وہ تو معصوم تھے۔ تِم ٲسۍ چھٔلِتھ چھُکِتھ ٲسۍ، تِمن اوس نہٕ گۄنہٕے کانٛہہ۔ تِم ٲسۍ تورے نبی بنٲیِتھ سوزنہٕ آمٕتۍ، گۄنہو نِش پاک تہٕ صاف۔ تہٕ اس لیے، مگر توتہِ تہِ، یہِ کیٛاہ؟ یہِ دِتُکھ ہٲوِتھ کہِ عبادت کۭژاہ چھِ پروردگار سٕنٛز کرٕنۍ۔ "وما خلقت الجن والانس الا لیعبدون"۔ مےٚ کٔرۍ جِن تہٕ اِنسان پٲدٕ، یِم کٔرۍ مےٚ پننہِ عبادتہٕ خٲطرٕ پٲدٕ۔ مگر اَسہِ چھُ اَتھ منٛز تہِ کنفیوجن یِوان ترٛاونہٕ۔ عبادت گوٚو شاید یِتھ کٔنۍ ہوٚتہِ اکھ پریسٹ اکھ چرچس منٛز بیٚہان چھُ، سُہ چھُنہٕ تتہِ نٮ۪بر نیران۔ اکھ نن اکھ چرچس منٛز بیٚہان چھِ، سۄ چھنہٕ تتہِ نٮ۪بر نیران، نہ چھِ نِکہٕے کران، نہ چھِ کماونٕے، نہ چھِ باقٕے چیٖز، کچھ نہیں۔ مُسلمانس کیٛاہ ووٚنُکھ؟ اگر ژٕ عیال خٲطرٕ حلال طریٖقس منٛز کماوکھ، پتہٕ کھیایہِ ہن یہِ عیال پنُن، یہِ چھُ صدقہٕ چانہِ خٲطرٕ۔ یہِ تہِ کیٛاہ چھُ؟ یہِ تہِ چھِ عبادت۔ حضرت بابا نصر الدین رحمۃ اللہ علیہ، یِمن کٔر پنٕنۍ پیٖر حضرت شیخ نور الدین ولی رحمۃ اللہ علیہ، تِمو کٔرٕکھ نصیحت۔ کیٛاہ ووٚنہس؟ دوٚپُس، "نصر باب، جنگلن کھسُن گٔے خٲمی۔ مےٚ دوٚپ، یہِ آسہِ بٔڑ عبادت۔ وٕچھِتھ یہِ ٲس بٔڑ بدنٲمی، سرٕ ٲس کرٕنۍ کُنی کتھ۔" یعنی یِتھ نہٕ ژٕ ونکھ جنگلن منٛز بِہُن، پتہٕ فقیٖر بنُن، پتہٕ یہِ شاید زبردست قابلِ تحسین اور یہِ چھُ شاید واریاہ بہتریٖن چیٖز۔ نہ، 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 یہِ چھُے نہٕ، اللہ تعالیٰ ہس نِش چھُے نہٕ یہِ پسندیٖدٕ چیٖز، بلکہِ پننٮ۪ن بٲژن منٛز۔ ونن پٔنٛزۍ تَے واندر آسن، گگر گۄپھن برن واس، یِم پانٛژن وقتن اگمل کاسن، نِش آسن بٲژن، تِمے چھی خاص۔ کیٛاہ ووٚنُکھ؟ فرمووُکھ کہِ گۄپھن منٛز چھِ گگر آسان، نوٗل آسان، سرف آسان۔ گۄپھِ گۄپھِ کران ؤلی چھَنہٕ بنان۔ تَمہِ سۭتۍ کَتہِ بَنہِ ؤلی؟ کیٛاہ ووٚنُکھ تیٚلہِ؟ دوٚپُکھ، اَصٕل ہسا چھُ پانٛژَن وقتَن یُس اَگمل کاسہِ، یعنی پانٛژَن وقتَن وضوٗ کوٚرُن۔ اَگمل کاسُن کیٛاہ گوٚو؟ یہِ چھِ کٲشِر تعبیٖر وضوٗوٕچ۔ کَمِچ؟ بُتھ چھَلنٕچ کٲشِر تعبیٖر۔ پانٛژَن وقتَن اَگمل کاسُن۔ نِش آسن بٲژن، تِمے چھی خاص۔ پننٮ۪ن بٲژن منٛز چھِ بِہِتھ، تِمن چھِ کھیاوان چٮ۪وان، تِمن چھِ رنٛزناوان، تِمن چھِ اسناوان، گِنٛدناوان۔ حلال طریٖقس منٛز، صحیح طریٖقس منٛز، خۄشحٲلی سان، بالکل برداشت کٔرِتھ وغیرہ۔ فرمووُکھ، یہِ چھُ بوٚڑ ؤلی، یِہوٚے چھُ ؤلی۔ یِتھ نہٕ تِم میلن گۄپھن منٛز، جنگلن منٛز، یِہوٚے چھُ ؤلی۔ نِش آسن بٲژن، تِمے چھی خاص۔ تو کیٛاہ ووٚنُکھ؟ اس لیے یِمو سمجھ پننہِ جایہِ کہِ عبادت سۄ چھِ شاید کیٛاہ، بس الگ بیوٗٹھ، کُنجس منٛز بیوٗٹھ، یِہوٚے گٔے۔ نہ، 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 نہ۔ ایماندٲری سان پننِس دُکانس پٮ۪ٹھ چھُ اکھ انسان، پننِس دفترس منٛز چھُ اکھ انسان، پننہِ یتھ، یہِ حظ یہِ باغس منٛز چھُ اکھ انسان کٲم چھُ کران، امانت دٲری سان، ایماندٲری سان چھُ، یِہوٚے چھِ عبادت، بیٚیہِ کیٛاہ چھُ؟ بہرحال، تو حضور صلی اللہ علیہ وسلمو دیُت یہِ ہٲوِتھ۔ تِمو کٔر عبادت تیٖژ، پروردگار سٕنٛز پایے مبارکن کھوٚت ورم۔ گوٚو یہِ چیٖز۔ دوٚیِم چیٖز، رسول اقدس صلی اللہ علیہ وسلم، غزوہ خندق ییٚمہِ ساتہٕ گوٚو، غزوہ خندقس منٛز پیٚیہِ صحابہ کرامن زبردست محنت تہٕ مشقت۔ ییٖژ محنت تہٕ مشقت پیٚیہِ کہِ یُس مدینہ اوس، مدینہس اکہِ سایڈٕ پیٚیہِ خندق کھنٕنۍ۔ خندق کیٛاہ گوٚو؟ خندق چھُ عربی لفظ۔ خندق، یہِ چھُ اکھ زیٖٹھ اکھ نہر ہِش بنٲو، مٲنِو تُہۍ تِمو، یتھ نہٕ اکھ گُرۍ سوار اپار یپور ووٹھ ہیٚکہِ تٲرِتھ، پیدل انسان تٔرِتھ ہیٚکہِ۔ تِمن کُفارن نِش بچنہٕ خٲطرٕ بنٲو یِمو یہِ خندق اکھ، تاکہِ یِم گژھن نہٕ یورٕ اندر ہٮ۪کٕنۍ أژِتھ کِہیٖنۍ مدیٖنس اندر۔ دوستو، وٕنکیٚس چھِ مِشیٖنہٕ گژھان استعمال، JCBs چھِ استعمال گژھان، باقٕے چیٖز چھِ۔ یِمو چھِ تَمہِ ساتہٕ داجو سۭتۍ، بیلو سۭتۍ، باقٕے چیٖزو سۭتۍ چھِ یِمو، اَتھو سۭتۍ چھِ یِمو کھنِمٕژ تَمہِ ساتہٕ تِم خندق۔ یہِ ٲس پوٗرٕ مدیٖنہس اَکہِ سایڈٕ، تُہۍ وٕچھِو محنت کۭژاہ چھِ یِمو کٔرمٕژ کُفارن نِش بچنہٕ خٲطرٕ۔ بنٲوٕکھ یہِ خندق اور ییٖژ مشقت پیٚیہِ صحابہ کرام رضی اللہ تعالیٰ عنہم اجمعین۔ اکھ صحابی آو حضرت رسول اقدس صلی اللہ علیہ وسلم ہٕنٛدِس خدمتس منٛز۔ یِتھ کٔنۍ تُجِکھ پنٕنۍ ژادر، تُجِکھ تھوٚد، ژادرِ مبارک ییٚلہِ تھوٚد تُجِکھ، اتہِ وٕچھ رسول اقدس صلی اللہ علیہ وسلم أمِس شِکمس پٮ۪ٹھ کٔنۍ گٔنٛڈِتھ۔ شِکمس پٮ۪ٹھ حقیٖقی طور کٔنۍ گٔنٛڈِتھ۔ اکھ گوٚو یہِ کہِ مےٚ تھوٚو تیوٗت صبر کوٚرُم، سیٖنس پٮ۪ٹھ تھوٚوُم کٔنۍ۔ مگر یہِ چھُنہٕ تھاوان کٔنۍ، یہِ چھُ صرف الفاظو سۭتۍ تعبیٖر کران، کٔنۍ تھوٚو مےٚ سیٖنس گٔنٛڈِتھ۔ یہِ چھُنہٕ کٔنۍ، مگر یِمن پیوٚو تیوٗت اثر، یوٗت اثر کہِ ظٲہری طور تھایہِ یِمو کنہِ گٔنٛڈِتھ۔ کتھ؟ شِکمس پننٮ۪ن مُبارک شِکمن تھایَکھ کنہِ گٔنٛڈِتھ، تاکہِ امہِ سۭتۍ روزِ دباو ہیوٗ اکہِ قٕسمُک، بۄچھِ دی نہٕ زیادٕ، گژھِ نہٕ محسوٗس۔ رسول اقدس صلی اللہ تعالیٰ علیہ وسلم فرماوان، ییٚلہِ یِمو تُج پننہِ شِکمہِ مُبارکہِ پٮ۪ٹھ ژادر تھوٚد، اکھ کٔنۍ ٲس گٔنٛڈِتھ۔ قائد اعظم، اُمتٕکۍ رہنما، اُمتٕکۍ غمخوار اور اُمتٕکۍ تاجدار حضرت محمد عربی، یِمو تُج پننہِ شِکمہِ مُبارکہٕ پٮ۪ٹھ ژادرِ مُبارک تھوٚد، اتہِ آسہٕ زٕ کنہِ گٔنٛڈِتھ۔ کٔژ؟ یہ نہیں پیٖر صٲب چھُ بِہِتھ تھزِ گدِ پٮ۪ٹھ، تکان چھُ أڑجہِ، ماز نیوٗنس تُلِتھ مُریٖدن کُن لگاین أڑجہِ۔ سمجھ چھا حض یِوان کِنہٕ نہ؟ یہ نہیں، قیادت یہ ہوتی ہے۔ قیادت کیٛاہ چھِ؟ قیادت چھنہٕ صرف شال تھوُن تہٕ رۄپیس 20,000 ہُنٛد گردن پٮ۪ٹھ چلاوان چھُ آرڈر۔ یہ دیکھو، یہِ وٕچھو أسۍ۔ رسول اقدس صلی اللہ علیہ وسلم دِژ نہٕ کانٛہہ پرسنلٹی پنٕنۍ ظٲہِر کٔرِتھ بظٲہِر۔ عام نفر ییٚلہِ یِوان اوس، تٔمِس اوس معلوٗم پٮ۪وان کرُن، "ایُکم محمد؟" دیہات پٮ۪ٹھ اوس نفر یِوان، "محمد کُس چھُ تۄہہِ منٛز؟" پتہٕ اوس ونان، اکھ صحابی اوس ونان، سُہ اوس دپان، "هذا الرجل الابیض المتکی"، ہُہ کہِ ہُہ نوٗرانی شخص یُس ڈوٚکھ دِتھ چھُ بِہِتھ ہۄتھ تھمبس سۭتۍ، یِہوٚے چھُے محمد عربی صلی اللہ علیہ وسلم۔ یہِ نہٕ کینٛہہ، گٔدۍ ٲس الگ، باقٕے ٲسۍ بۄن، ہُم ٲسۍ تھٔدۍ۔ نہ، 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 نہ۔ نبی صلی اللہ علیہ وسلم دیُت ہٲوِتھ پریکٹیکلی اَسہِ۔ ییٚمہِ ساتہٕ عوامس منٛز پکان ٲسۍ، بالکل ٲسۍ نہٕ یہِ کینٛہہ برونٛہہ برونٛہہ دِہن پھیٚکٮ۪ن، دِہن دٕننہِ اور پھیٚکۍ نژناوہن کہِ بہٕ چھُس زیُٹھ تہٕ باقٕے چھَم پتہٕ پتہٕ۔ نہیں، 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 ایسا کبھی نہیں نبی نے کر کے دکھایا، بلکہ نبی ٲسۍ منٛزس پکان۔ واریاہ وٕچھِتھ اوس نظر پٮ۪وان رویے اقدس حضرت محمد عربی صلی اللہ علیہ وسلم۔ تو انہوں نے کر کے دکھایا۔ کیٛاہ؟ پریکٹیکلی دیُت تِمو ہٲوِتھ، عملٲوِتھ دیُت تِمو۔ غزوہ احزابس اندر ییٚمہِ ساتہٕ حضرت رسول اقدس صلی اللہ تعالیٰ علیہ وسلم پکان چھِ، کفار ٲسۍ چھُپِتھ، ایمبُش لگٲوِتھ، اور ییٚمہِ ساتہٕ یِم پکان، یِم چھِ وٕنہِ، یِمن پتہ اَسہِ چھُ مٲدانس منٛز واتُن، تتہِ چھُ جنگ کرُن۔ فرمان اچانک گوٚو اٹیک، اچانک گوٚو حملہٕ، تیٖرن ہٕنٛز بٲرِش گٔے شروٗع۔ انسٲنی تقاضہٕ مُطٲبِق، فطری تقاضہٕ مُطٲبِق صحابہ کرام ہٹے پتھ۔ وۄنۍ اگر قائد تیُتھ ڈیُل آسہِ ہا، قائد اژِ ہا تٔلۍ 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 تٔلۍ، بچایہِ ہا پان، ژَلہِ ہا کُنہِ اَندَس۔ قائد چھُ برونٛہہ کَنہِ بِہِتھ۔ اور یِم چھِ پَران، "انا النبی لا کذب، انا ابن عبد المطلب"۔ بہٕ چھُس سُہ نبی یُس نہٕ اَپُز چھُ کینٛہہ، بہٕ چھُس برحق نبی۔ دُلدُلس پٮ۪ٹھ چھِ سوار، پتھ ہٹے نہٕ کِہیٖنۍ۔ حضرت عباس چھِ بُتھِ دُلدُلس تھپھ کٔرِتھ، یعنی یُس یِمن کھچر اوس، یتھ پٮ۪ٹھ یِم سوار ٲسۍ، اکھ قدم ہٹیٛاے نہٕ محمد عربی صلی اللہ علیہ وسلم پتھ۔ اور ییٚلہِ حضرت عباسن آواز دِژ، "تُہۍ کوٚت ژلان؟ اور کوٚت چھِو گژھان؟ واپس یِیِو، نبی چھُ وقتُک بُلاوان تۄہہِ۔" اور یکدم آے یِم حملہٕ کٔرِتھ تِمن بۄچھِ ہتٮ۪ن سہن ہٕنٛدۍ پٲٹھۍ، اور أمۍ ژھٕنِکھ زیر کٔرِتھ یِم کُفار۔ مگر یہِ کر گوٚو؟ اگر قائد برونٛہہ برونٛہہ ژجیو، ہُم ژجایس پتہٕ پتہٕ، گٔیے ہار۔ چھا کِنہٕ نہ؟ غزوہ احدس اندر حضرت محمد عربی صلی اللہ علیہ وسلم پانہٕ چھِ زِرٕ لٲگِتھ، پانہٕ چھِ لڑان، دندانہِ مبارک گٔے شہید اور خوٗن آلوٗد گوٚو پنُن چہرے مبارک۔ یہِ نہٕ کینٛہہ آرڈر چھُ ہوٚتہِ چلاوان، ایسا نہیں، بلکہ پانہٕ چھِ برونٛہہ کنہِ کھڑا۔ دوستو، ییٚمہِ ساتہٕ یِتھۍ افراد آسن، ییٚمہِ ساتہٕ یِژھ ہستی آسہِ، تیٚلہِ چھُنہٕ پتہٕ تتھ قومس کُنہِ قٕسمُک کانٛہہ خطرٕ آسان، تتھ قومس چھنہٕ ہار گژھان پتہٕ، سُہ قوم چھُنہٕ پتہٕ پتھ ہٹان۔ کیازِ یہِ چھُنہ سر، ییٚلہِ کلہٕ چھُ، سر ییٚلہِ چھُ، کلہٕ ییٚلہِ چھُ، ییٚلہِ یہِ صحیح چھُ، بس سورُے جسم چھُ۔